پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚڑ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ، تہٕ مگر یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یِم دٔلیٖل واتنٲیتو شیئر کٔرِتھ باقین تام تہِ۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ ناو درویش تہٕ سوداگر۔ دپان ونن وول وۄستاد، پتھ کالہِ اوس بادشاہ اکھ۔ شہزادٕ ٲسِس زٕ تہٕ دۄشوے ٲسۍ اوخوٗنس نِش تعلیٖم پرنہٕ خٲطرٕ ترٛاونہٕ آمٕتۍ۔ بٔڑِس اوس سبق کمٕے پہم ژٮ۪تس روزان، اما لۄکُٹ ہیوٗ اوس اتھ منٛز تاپھ۔ اکہِ دۄہ اوس بیٚیہِ جایہِ ہُنٛد درویشا اکھ بادشاہس نِش آمُت تہٕ امی وِزِ آو شہزادن ہُنٛد اوخوٗن تہِ دربارس منٛز منٛگناونہٕ۔ تس آیہِ ییٚمہِ کتھِ خٲطرٕ پرٛژھٕ گٲر کرنہٕ زِ بٔڑِس شہزادس کیازِ چھُ سبق کمٕے پہم ژٮ۪تس روزان۔ اوخوٗنن کوٚر عرض، بادشاہم، اگر اوزوٗر سپدِ نہٕ، تیٚلہِ چھےٚ کتھ یہِ زِ بوٚڑ شہزادٕ چھُ کنہٕ تۄکُر۔ أمِس نہٕ چھُ خشمہٕ کرُن بنان نہٕ گرٛٮ۪ز۔ أمِس مُقابل چھُ لۄکُٹ ہیوٗ شہزادٕ سٮ۪ٹھاہ زانن مانن وول۔ تہٕ یہِ ونوس تی چھُ کران۔ بڑٕ پایہِ چھُس وٮ۪پن بانہٕ تہِ۔ اوخوٗن سٕنٛز دٔلیٖل بوٗزِتھ ووٚتھ درویش بادشاہس کُن۔ بادشاہ سلامت، بوٚڑ ہیوٗ شہزادٕ اننٲوتون یوٗرۍ۔ درویش سٕنٛز خٲہِشہِ مُطٲبِق آو شہزادٕ فوراً دربارس منٛز اننہٕ۔ درویشن کٔر تس نظرا تہٕ دوٚپُن بادشاہس، ییٚمہِ دۄہ یہِ شہزادٕ ماجہِ ہٕنٛدِ شِکمس منٛز ڈم چھُ اوسمُت، تَمہِ دۄہ چھِ عٲلی جاہ سٕنٛدِ طرفہٕ کس تام سۭتۍ زیادتی سپٕدمٕژ۔ نتہٕ چھُ یہِ شہزادٕ سٮ۪ٹھاہ گاٹُل، دٮ۪ماغدار تہٕ شۄد بۄد تھاون وول۔ بادشاہن پرُژھ درویشس، اتھ چھُنا کانٛہہ علاج؟ ادٕ کیازِ چھُس نہٕ؟ درویشن دیُت واپس جواب۔ امہِ پتہٕ دیُت درویشن شہزادس نٲلۍ ترٛاونہٕ باپتھ اکھ تٲویٖز۔ درویش سُنٛد تٲویٖز نٲلۍ ترٛاونہٕ پتہٕ ترٛوو شہزادن مژر کرُن تہٕ سبق پرنس کُن لوٚگ رغبت تہِ ہاونہِ۔ کمٕے کال گٔژھِتھ درٛاو لۄکٹِس بٲیِس پرنس منٛز برونٛہہ۔ امیُک نتیٖجہٕ درٛاو یہِ زِ بادشاہ چھُنہٕ درویشس پانس نِش چھُنَے گژھنہٕ دِوان۔ اکہِ دۄہ ووٚن بادشاہن پننہِ آشنہِ زِ درویش سٕنٛدِ تٲویٖز سۭتۍ وٕچھ کتہِ کور ووت شہزادٕ۔ یہِ نے یوٚت واتہِ ہا، شہزادٕ آسہِ ہا بخیلن تباہ کوٚرمُت۔ سُہ ووٚژھُس ادٕ کینٛہہ جان پہم ڈٲلیا دِتس۔ دوٚیمہِ دۄہ ووٚن بادشاہن درویشس، ژےٚ کوٚرُتھ مےٚ سۭتۍ رُت، امہِ خٲطرٕ کۄسہٕ خدمت ہٮ۪کو أسۍ چٲنۍ کٔرِتھ؟ لہذا منٛگ ژٕ کینٛژھا۔ سُہ ووٚتھُس تورٕ، بادشاہم، مےٚ چھُنہٕ کُنہِ چیٖزُک تہِ حاجت۔ اما بادشاہ روٗدُس یورٕ سخ اصرار کران۔ مجبوٗر گٔژھِتھ دوٚپُس درویشن، یہِ بہٕ منٛگہٕ، تہِ چھُو تیٚلہِ کُنہِ حیٖلہٕ حُجتہٕ ورٲیی دیُن۔ بادشاہ ووٚتھُس درجواب، کیازِ نہٕ؟ ژٕ کڑ تہٕ فقط زیوی۔ ٲخٕر ووٚنُس درویشن، جان بخشی گژھٮ۪م کرٕنۍ، مےٚ چھُنہٕ کانٛہہ تہِ ہوس۔ اما وٕچھِ ہا بہٕ، کیُتھ شوٗبہٕ ہا یتھ چٲنِس تختس پٮ۪ٹھ تاج لٲگِتھ۔ پارس کھنڈس دِتہٕ پنُن تخت تاج۔ بس، یُتُے چھُم طمع۔ بادشاہ اوس زبان دِتھ گوٚمُت، پنُن وعدٕ پوٗرٕ کرنس لوٚگُس نہٕ چارے۔ تٔمۍ تھوو پنُن تاج درویشس کلس پٮ۪ٹھ تہٕ بیہنووُن تختس۔ یُتھُے درویش بادشاہ بٔنِتھ تختس پٮ۪ٹھ بیوٗٹھ، یکدم دِتُن بادشاہ بابہٕ زولانہٕ کٔرِتھ قٲد خانس منٛز ترٛاونُک حُکم۔ بیٚیہِ کوٚڑُن أتھۍ سۭتۍ یہِ تہِ فرمان زِ بادشاہ تہٕ تسٕنٛز آشِنۍ گژھِ شُرۍ زٕ ہٮ۪تھ شہرٕ بدر یِنۍ کرنہٕ۔ یِتھ پٲٹھۍ بنیو اکھ شاہ وٕچھان وٕچھان گدا تہٕ لوٚگ مُصیٖبت چٮ۪ن ٹھِلن تہٕ ٹھۄنجن۔ پننہِ شہرٕ منٛز نیٖرِتھ اوس یہِ بدقسمت بادشاہ اکہِ صحرا منٛز پکان تہٕ راتھ کٹاونہٕ باپتھ پیوٚو یِمن بے سر و سامان أتھۍ صحراوس منٛز قیام کرُن۔ تامتھ پوٚک اپٲرۍ اکھ سوداگر اکھ پنُن قٲفلہٕ ہٮ۪تھ، یُس یِمن سۭتۍ کانٛہہ کتھا باتھا کرنہٕ ورٲیی برونٛہہ کُن درٛاو۔ فقط روٗد ژٕہِس أکِس سوداگر أمۍ سٕنٛزِ آشنہِ مُدے گٔنٛڈِتھ۔ پہر ڈوٚڈ پہر گٔژھِتھ آو سوداگر واپس، یِہوٚے تمہٕ ہیوٚت ہیوٗ۔ أمِس بدقسمت بادشاہس کٔرٕن سلام تہٕ ووٚننس، مےٚ چھےٚ خاندارِنۍ تہِ سۭتۍ۔ سۄ ٲس گۄبہِ کھۄر تہٕ تس کوٚرُن ہُتھ پڑاوس پٮ۪ٹھ وٲتِتھ خلاص گژھنُک آزار۔ خۄدایہِ سٕنٛدِ باپتھ دِتن پنٕنۍ آشِنۍ، یۄس تس پِنہٕ ناوِ ہا۔ پوٚت کھورِ انن واپس۔ بادشاہس آو أمۍ سٕنٛز لاچٲری وٕچھِتھ آر تہٕ پننہِ زنانہِ ووٚنُن، دوٚپنس، تلہٕ سا کرُس حلہِ مُشکل۔ اما سُہ کتہِ گٔیے سوداگرس زنانہِ سۭتۍ تہٕ تس دردِ زِہہ آسُن؟ بادشاہ بِچور چھُ پنٕنۍ شُرۍ زٕ ہٮ۪تھ ہارِ طوطس ونان۔ دۄہن جورہن چھُ سُہ آشنہِ ہُنٛد انتظار کران، مگر بے سوٗد۔ سوداگر اوس ژکہِ کُس تام ڈاکوٗ، یُس بادشاہ زنان اغوا کٔرِتھ ژوٚل۔ مویوٗس گٔژھِتھ درٛاو بادشاہ برونٛہہ کُن۔ بُتھِ آس وتہِ اندر اکھ دٔریاو۔ امہِ منٛز ترنہٕ باپتھ تُلُن اکھ شہزادٕ نکھس تہٕ بیاکھ روٚٹُن کۄچھِ اندر۔ خۄداے سُنٛد کرُن زِ نکھٕ پٮ۪ٹھُک کِس لٔج گرٛاے، آو آبس اندر وُکراونہٕ۔ سُہ بچاونہٕ خٲطرٕ آو ؤلۍ ؤلۍ بٔٹھِس کُن تہٕ تھووُن کھۄنہِ منٛزُک شہزادٕ پتھر۔ آبہٕ منٛز کِس یُتھُے تھپھ دِژٕن تہٕ سُہ گوٚو آبسٕے سۭتۍ ڈٔہِتھ۔ یپٲرۍ اوس سٕہہ تہٕ تٔمۍ نیوٗ ٲسس اندر بٹھِ پٮ۪ٹھُک شہزادٕ۔ بادشاہ لوٚگ یہِ حال وٕچھِتھ ودنہِ تہٕ پان مارنہِ، اما کرِ ہا تہٕ کرِ ہا کیٛاہ؟ یہِ گژھُن اوس تہِ گوٚو۔ دٔریاو اپور تٔرِتھ لوٚگ برونٛہہ کُن قدم دِنہِ۔ خۄداے سٕنٛز مشیت، ییٚمۍ سہن بادشاہ سُنٛد اکھ شہزادٕ ٲسس بٔرِتھ نِیوس، تس لوج جنگلس منٛز أکۍ شِکٲرۍ ٹاس تہٕ سُہ گوٚو تٔتی ڈیر تہٕ شہزادٕ ترٛووُن خوٗن چنہٕ ورٲے۔ شِکٲرۍ اوس بے اولاد۔ تٔمۍ ییٚلہِ مٲرۍ مُنٛد لۄکُٹ بچہٕ ہنا اتہِ نیٖم جان وُچھ، سُہ گوٚو خۄش تہٕ واتنووُن گرٕ۔ یِتھ پٲٹھۍ بنیوو شہزادٕ وۄنۍ شِکٲرۍ سُنٛدُے۔ دوٚیمہِ پاسہِ اوس گاڈٕ ہٲنزن أکۍ دٔریاوس اندر زال ترٛوومُت۔ تسٕنٛدسٕے زالس اندر لوٚگ بادشاہ سُنٛد سُہ شہزادٕ، یُس آبس اوس پھُٹمُت۔ یہِ گاڈٕ ہٲنز تہِ اوس بے اولاد، تس تہِ بنیوو ہنگہٕ تہٕ منگہٕ خۄش جمال اولاد۔ بادشاہ اوس وۄنۍ وۄپر شہرس اندر ووتمُت۔ دۄہس اورٕ یور کٔرِتھ ژاو شامس أکِس کھارٕ سٕنٛز پہرِ منٛز تس پنُن پنُن بِداد تہٕ راتھ ٹپاونہٕ خٲطرٕ روٗد تٔسۍ نِش۔ کھارن سوٗنٛچ، تس تہِ چھنہٕ نٔر کینٛہہ، کیازِ رٹون یہِ موہنیوٗ غرضہٕ؟ یِتھ پٲٹھۍ بنہِ بادشاہس چھپن جاے تہٕ لوٚگ أمۍ سٕے کھارس نِش دۄہا دۄہا گُزارنہِ۔ کینٛہہ کال گٔژھِتھ گوٚو امہِ شہرُک بادشاہ مٔرِتھ۔ پارے آیہِ دِنہٕ، پگاہ گژھن 7 وُہرِ پٮ۪ٹھٕ 100 وُہرِس تام تمام لوٗکھ فلٲنۍ جایہِ سمٕنۍ۔ تتہِ یس تہِ شخصس پٲژ بیہہِ، سُے ییہِ شہرُک نوٚو بادشاہ بناونہٕ۔ دوٚیمہِ دۄہ درٛاو کھار تہٕ پنُن یہِ موہنیوٗ ہٮ۪تھ تہٕ ووت تٔتھۍ لُکہٕ عرساتس برونٛہہ کنہِ۔ قۄدرتُک کار، پٲژ بیوٗٹھ أمۍ سٕے مُصیبت زدٕ بادشاہس۔ أمِس آیہِ تاج پوشی کرنہٕ، مگر زنان تہٕ شہزادن ہٕنٛز جُدٲیی منٛز ٲسٕس وٲنِج دزان تہٕ تنہٲیی منٛز اوس تِہنٛدِس فراقس منٛز ودان تہٕ رِوان۔ اکہِ دۄہ ووت بادشاہس نِش اکھ زنانہٕ نیایا اکھ۔ سُہ أنٛزراونہٕ باپتہٕ ووٚتھُس خیال زِ سیاہ سرن ہٕنٛدۍ نیاے گژھن یِنۍ الگ پٲٹھۍ أنٛزراونہٕ۔ امہِ خٲطرٕ چھُ اکھ الگ محکمہٕ اکھ قٲیِم کرُن۔ امیرن وزیرن سۭتۍ صلاح مشورٕ کرنہٕ پتہٕ آو فٲصلہٕ نِنہٕ زِ تِتھۍ زٕ نوجوان گژھن شہرس اندر وٕچھنہٕ یِنۍ، یِمن شاہانہٕ خۄے، شاہانہٕ آداب تہٕ وۄتھٕ بیٹھ آسنہٕ علاوٕ سیاہ سرن سۭتۍ ازلی ہمدردی آسہِ تہٕ بیٚیہِ آسن ماجو نِشہِ ژھٮ۪نہٕ گٔمٕتۍ۔ امہِ خٲطرٕ آو سٲرسٕے شہرس اندر گرٕ گرٕ گٔژھِتھ پرٛٮ۪تھ جوان سرخر کرنہٕ تہٕ سٮ۪ٹھاہ جستجو تہٕ ژھٲنٛڑ دِنہٕ پتہٕ آیہِ ہٲنزس تہٕ شِکٲرِس نِش زٕ نوجوان پسند کرنہٕ۔ بادشاہس یہِ وننہٕ پتہٕ آیہِ یِم دۄشوے جوان پیش کرنہٕ۔ یِمن سۭتۍ کتھ باتھ کٔرِتھ توٚر بادشاہس فِکرِ زِ انتخاب چھُ موزوٗن تہٕ فٲصلہٕ مُطٲبِق آو تِمن حُکم دِنہٕ زِ أزکہِ پٮ۪ٹھ یُس تہِ سیاہ سرن ہُنٛد کانٛہہ نیاے آسہِ آسان، سُہ چھُ تۄہہِ أنٛزراوُن تہٕ تَمیُک فٲصلہٕ دیُن روزِ تِمنٕے مٹہِ۔ دپان ونن وول وۄستاد، اتھ شہرس اندر اوس یہِ دستوٗر زِ یُس تہِ کانٛہہ سوداگر بیٚین شہرن اندر مال کٕننہٕ پتہٕ واپس اوس واتان، تس ٲس بادشاہ سٕنٛدِ خٲطرٕ کانٛہہ نتہٕ کانٛہہ ڈٲلیا انٕنۍ پٮ۪وان۔ تہٕ قۄدرتی ووت أتھۍ موقعس پٮ۪ٹھ سُہ سوداگر شہرس اندر، ییٚمۍ صحراوس اندر أمِس بادشاہ سٕنٛز زنانہٕ دھوکہٕ دِتھ اغوا ٲس کٔرمٕژ۔ دستوٗر مُطٲبِق کٔر تٔمۍ سوداگرن تہِ ڈٲلۍ پیش، تہٕ اتھ وقتس تام اوس نہٕ بادشاہ بایہِ أمِس سوداگرس سۭتۍ نیتھر کوٚرمُت مونمُتُے، تِکیازِ سۄ ٲسٕس ونان زِ تسُنٛد خاوند چھُ وُنہِ حالہِ حیاتٕے، توٕ کِنۍ کِتھ پٲٹھۍ کرِ سوداگرس سۭتۍ نیتھر؟ سوداگر اوسُس ونان، "ژےٚ کتہِ لگی پتہ زِ سُہ چھا زندے کِنہٕ سُہ موٗد؟" تسُنٛد گۄپھ اوسُس یی آسان زِ ییٚمہِ وِزِ سُہ مرِ، تمہِ وِزِ پھٹہِ تسٕنزن أچھو منٛز پانے اوٚش۔ یپٲرۍ اوس سوداگرن تہِ بوٗزمُت زِ بادشاہن چھُ زنانن ہٕنٛدِ نیاے أنٛزراونہٕ باپتھ اکھ محکمہٕ قٲیِم کوٚرمُت۔ بادشاہس ڈٲلۍ پیش کرنہٕ وِزِ آو تس پنُن یہِ دود ظٲہِر کرنُک موقعہٕ۔ عرض کوٚرنس، "جہاں پناہ، مےٚ چھِ اکھ سیاہ سر حٲصِل کٔرمٕژ تہٕ تس سۭتۍ چھُس نیتھر کرُن یژھان۔ ما سۄ چھم نہٕ ہرگز تہِ اتھ وتھ دِوان۔ ونان چھم، ییٖتِس کالس نہٕ تس پننِس اصلی خاوندٕ سٕنٛدِ مرنُک پاے لگہِ، توٚتام ہیٚکہِ نہٕ سُہ نیتھر کٔرِتھ۔" أمِس سوداگر سُنٛد یہِ قصہٕ بوٗزِتھ کٔر بادشاہن کٲم، تٔمۍ سوٗز یہِ نیاے کوٚت؟ تِمنٕے دۄن نوجوانن نِش، یِم زن زنانن ہٕنٛدِ نیاے حل ٲسۍ کران۔ دپان، ییٚمہِ ساتہٕ یہِ نیاے یِمن دۄن نوجوانن نِش ووت، یِمن آو نہٕ یہِ سمجھ کینٛہہ، یِمن باسیو یہِ سٮ۪ٹھاہ کھوٗرِ دار۔ تہٕ اَمہِ پتہٕ زون یِمو مُنٲسِب زِ اَمہِ مسلُک حل کرِ بادشاہی، تِکیازِ تٔمِس چھُ خۄدایَن سانہِ کھۄتہٕ زیادٕ فہم دیُتمُت۔ دپان، أتھۍ منٛز ووٚن یِمو نوجوانو منٛز أکۍ بیٚیِس زِ أسۍ چھِ ییٚتہِ دۄہے کھوٗرِ دار نیاے تہٕ فٲصلہٕ أنٛزراوان۔ کانٛژھا آسہِ ہا یُس میون نیاے تہِ یِتھے پٲٹھۍ أنٛزرٲوِتھ ترٛاوِ ہا؟ بیٛاکھ ووٚتھُس، ژےٚ کیٛاہ نیاے چھُے؟ سُہ ووٚتھُس، کیٛاہ وَنَے، کۄسہٕ سماعت سپدٮ۪م؟ وَننُے راوِ۔ مگر ہُہ روٗدُس سخ اصرار کران تہٕ ٲخٕر کوٚر تٔمۍ سورُے بیان۔ یہِ داستان بوزان بوزان ووت دوٚیمِس تہِ اوٚش۔ سُہ ووٚتھُس، مےٚ تہِ چھُ پنُن دود باونہٕ باپتھ وٲنِج پھٹنس آمٕژ۔ ٲخٕر ووٚن تٔمۍ تہِ زِ کِتھ پٲٹھۍ آیہِ تسٕنٛز موج أکِس صحراوس منٛز أکِس سوداگر سٕنٛدِ دٔسۍ اغوا کرنہٕ تہٕ دٔریاوس تران تران کِتھ پٲٹھۍ پیوٚو سُہ مٲلۍ سٕنٛدِ نکھٕ پٮ۪ٹھ ؤسۍ تہٕ ووت ہٕنٛز سٕنٛدِس زالس اندر۔ اکھ أکۍ سُنٛد بیان بوزنہٕ پتہٕ ؤتھۍ تِم تھوٚد تہٕ کوٚرُکھ پانہٕ ؤنۍ نالہٕ موٚت۔ پانہٕ ؤنۍ دوٚپُکھ زِ یُس سیاہ سر سُنٛد سُہ قصہٕ چھِ، یعنی یُس زن سُہ نیاے چھِ، یُس زن تِمو بادشاہس نِش سوٗزمُت چھُ، سۄے چھےٚ تسٕنٛز ژھٮ۪نہٕ گٔمٕژ موج، سۄے چھِ یِمن دۄن شُرٮ۪ن ہٕنٛز ژھٮ۪نہٕ گٔمٕژ موج۔ یکدم وٲتۍ تِم دۄشوے بارٕنۍ بادشاہس نِش، بالکل تمی وقتہٕ ییٚلہِ سوداگر تہٕ سۄ سیاہ سر بادشاہس برونٛہہ کنہِ پیش ٲسۍ آمٕتۍ کرنہٕ۔ تہٕ سیاہ سر وٕچھتٕے پرٛزنٲو تِمو پنٕنۍ موج، تس سۭتۍ روٗدۍ نالہٕ موٚت کٔرِتھ۔ یہِ وٕچھِتھ گوٚو بادشاہ حٲران زِ یہِ کیٛاہ قصہ چھُ۔ تِمو کوٚر اَمہِ پتہٕ بادشاہ سلامتس عرض زِ یہِ چھےٚ سٲنۍ موج، أسۍ ٲسۍ اَکہِ دۄہ پننِس مٲلِس سۭتۍ اَکہِ صحرا مٔنٛزۍ پکان تہٕ أکِس جایہِ ٲسۍ قیام کٔرِتھ۔ تام آو یہِ دھوکہٕ باز تہٕ ڈاکوٗ سوداگر تہٕ کٔرٕن سٲنۍ موج اغوا۔ تہٕ گٔیہِ أسۍ مٲلِس نِش تَمہِ وقتہٕ ژھٮ۪نہٕ، ییٚلہِ سُہ دٔریاوَس منٛز تران اوس۔ خۄدایَس ٲس اَسہِ زِندگی دِنۍ، أسۍ روٗدۍ حیات۔ اکھ ووت شِکٲرِس نِش تہٕ بیٛاکھ ہٲنزَس نِش۔ تہٕ آز سمکھے یہِ برابر 15-16 وٕہٕرۍ۔ بادشاہ ووٚتھ تختہٕ پٮ۪ٹھ بۄن تہٕ رٔٹِن دۄشوَے شہزادٕ نالہٕ مَتہِ۔ سوداگر آو اَمی وِزِ گِرفتار کٔرِتھ رامہٕ ہوٗنٮ۪ن ترٛاونہٕ۔ اَمہِ پتہٕ کوٚر أمۍ پننِس شہرس پٮ۪ٹھ حملہٕ تہٕ درویش بادشاہ آو زیر کٔرِتھ گُرِ دُمبِس گنٛڈن۔ یِتھ پٲٹھۍ ووت حقدارس پنُن حق، بدخواہن میول پننٮ۪ن کرتوٗتن ہُنٛد سزا۔ کہانی سپٕز ختم، تِم گٔیہِ تور، أسۍ آیہِ یور۔